تُہۍ ؤنِو پَنُن ناو تہٕ کیٛاہ مَسلہٕ چھُ ییٚتہِ؟ مَسلہٕ چھُ اَتھ یِہوٚے، یہِ چھُ فِلٹریشَن پٕلانٛٹ، یَتھ چھُ ڈایریکٹ آب ژَلان یَتھ، یَتھ چھِنہٕ کانٛہہ ییٖژاہ کَرور بوٚد رۄپَے لٔج یَتھ، یَتھ آو نہٕ کانٛہہ حِسابہ، یَتھ منٛز ٲسۍ جاناوار مُمٕتۍ تِم کٔڑۍ، اَسہِ تہِ ٲس نہٕ مُلٲزِمَن پَتہ کِہیٖنۍ، سورُے گام اوس سُہ مُکُر آب چھُ. یِم چھا ٹینکی وٕنکیٚنَس خۄشی یَتھ منٛز؟ زانہِ خۄدا یِمَن منٛز کیٛاہ ہے خۄشک ٲس، ہو کیٛاہ اَتھ منٛز چھُ خۄشک، اَتھ منٛز چھُنہٕ کِہیٖنۍ. تہٕ اَتھ کوتاہ یہِ اوسا واقعٕے ییٚتہِ فِلٹریشَن پٕلانٛٹ؟ فِلٹریشَن یَتھ کَرور کۭتیاہ پونٛسہٕ ٲسۍ اَتھ، کیٛاہ شُمارا چھُ کوتاہ لٔج اَتھ؟ وٕنکیٚنَس چھِ ییٚتہِ کُلُف، وٕنکیٚنَس چھُ ییٚتہِ کُلُف، ییٚتہِ چھِ یِوان نَفر. تُہۍ کُس آب چھُ چٮ۪وان وٕنکیٚنَس؟ أسۍ چھِ نالُک آب چٮ۪وان سیوٚد ڈایریکٹ، ڈایریکٹ یعنی کہِ سُہ چھُنہٕ فِلٹر گژھان کینٛہہ؟ نہ نہ، کانٛہہ فِلٹر وِلٹر چھُنہٕ کِہیٖنۍ. آ ؤنِو حظ یَتھ فِلٹریشَن پٕلانٛٹَس مُتعلِق کیٛاہ چھُ؟ یہِ فِلٹریشَن پٕلانٛٹ بَلیو 2010 منٛز، 1 کَرور رۄپیہِ چھِ یَتھ لاگَتھ آمٕژ، یہِ چَلیو 10 دۄہَن، چَلووُکھ 10 دُہۍ باز گوٚو لیٖک فِلٹریشَن، تہٕ یِمو کیٛاہ سا لَگٲو ایلِگیشَن، ووٚنُکھ یہِ ہَسا چھِ فِلٹریشَن چالوٗ گژھان تہٕ یَتھ ہَسا لَگَن کینٛہہ دۄہ تہٕ اَتھ ہَسا کَرو رِپیرِنٛگ. پَتہٕ آیہِ دوٚیِم رِپیرِنٛگ، رۄپیَس 20 لَچھ لٲگِکھ تِم تہِ، سُہ تہِ گوٚو فیل. لاسٹَس پٮ۪ٹھ چھِ وٕنکیٚنَس وَنان فِلٹریشَن ہَسا چھِ چالوٗ، مگر فِلٹریشَن چھُنہٕ چالوٗ. اَسہِ چھِ ڈایریکٹ نالُک آب یِوان، سُے چھِ گامَس گژھان سِپلاے، یہِ چھِ سٲرسٕے گامَس آب چَلان، یہِ چھِنہٕ ییٚتی یٲتۍ نالُک آب چَلان، ڈایریکٹ ڈایریکٹ نالُک آب چھُ چَلان. یہِ چھُ تُہۍ وٕچھان کَر پٮ۪ٹھ چھُو تُہۍ چٮ۪وان یہِ نالُک؟ اَسہِ حظ گٔے 10 ؤری یہِ آب چٮ۪وان. گوٚو یَژھن یُس یہِ زَن فِلٹریشَن پٕلانٛٹ اوس، 1 کَرور رۄپیہِ حظ گوٚو زایہِ. اَتھ چھِ وٕنکیٚنَس تہِ چھِ دَفتَرَن منٛز گژھان ہُہ یہِ وَنان ہے فِلٹریشَن ہے چھِ چَلان. تُہۍ وٕچھِو وٕنکیٚنَس آنکھُ دیٖدا حال فِلٹریشَن چھا چَلان، ییٚمہِ سۭتۍ یوٗتاہ نۄقصان چھُ وٕنکیٚنَس ییٚمیُک آب. یُتھُے فِلٹریشَن چالوٗ چھُ گژھان، یہِ آب چھُ نیران مَکانو تٔلۍ گژھِ. ٹینکی چھِ وٕنکیٚنَس خۄشک؟ خۄشک حظ خۄشک. أکِس تُہۍ وٕچھِو یَتھ چھِ جویِنٛٹ کَنویکشَن دِتھ، یہِ چھِ کیٛاہ میسیج چھُ تُہۍ ایڈمِنِسٹریشنَس؟ أسۍ چھِ یہِ پی ایچ ڈی ڈِپاٹمنٹَس دِوان ایگلیشن، أسۍ چھِ وَنان یَتھ کٔرِو سا فَٹوفَٹ یَتھ، یا کٔرِو یہِ ٹھیٖک نَتہٕ کٔرِو بنٛدٕے. اَسہِ حظ چھِ ییٚتہِ وارڈ مٮ۪مبر تہِ کَتھ کَرنہٕ خٲطرٕ موٗجوٗد. تُہۍ ؤنِو یہِ فِلٹریشَن پٕلانٛٹ کَر چھُکھ بَنومُت تہٕ تُہۍ کُس آب چھُو، ترٛیش کُس چھُ چٮ۪وان؟ حظ کَم سے کَم 10-30 ؤری چالوٗ کٔرمٕتِس، مگر فِلٹریشَن چھُنہٕ یَتھ کامیاب کِہیٖنۍ، یہِ ہَسا چھُ ڈایریکٹ اَسہِ یہِ لٲن نالکُے آب یِوان، باے پاس گوٚو، ٹینکِیَن منٛز تہِ چھَنہٕ آب کِہیٖنۍ. کوتاہ ٹایم گوٚو تۄہہِ؟ مےٚ باسان لگ بگ 8-9 ؤری. اَتھ مُلٲزِم یِوان یور، ییٚتہِ چھِ کُلُف وٕنکیٚنَس تہِ، مطلب اَتھ منٛز چھُنہٕ چوکدَر یِمَن کانٛہہ بِلڈِنٛگ منٛز، لٲنہِ ہِنٛدۍ مُلٲزِم چھِ یِوان، لٲنہِ ہِنٛدۍ چھِ یِوان، یعنی کہِ اَچھا یہِ چھُ باے پاس آب تہِ چٮ۪وان وٕنکیٚنَس. وۄنۍ کیاہ چھُو تُہۍ ایڈمِنِسٹریشنَس مُطالبہٕ کران؟ أسۍ چھِ دَپان اگر نٔمِس بِچارن یہِ زٔمیٖن ترٛوومُت چھُ، أمِس گژھِ معاوضہٕ دِنۍ، أمِس گژھِ معاوضہٕ دِنۍ، یُس یہِ اوس أمی ترٛوومُت یُس گُزریومُت اوس. گوٚو آب تہِ چھُنہٕ تۄہہِ فِلٹٲڈ یِوان کِہیٖنۍ؟ فِلٹر آب چھُنہٕ اَسہِ کِہیٖنۍ، بِل حظ چھِ برابر دِوان، ایگریمینٹ چھِ برابر حظ نَلکَن ہُنٛد. پی ایچ ای ڈِپاٹمنٹ، اس کا مسئلہ حل کرو، اس کا مسئلہ حل کرو. یہ یہاں پہ بنا ہوا ہے فلٹریشن پلانٹ آج سے پہلے 2013 میں، یہ آج تک بائی پاس پانی چل رہا ہے، نالے سے پانی آ رہا ہے، ہمیں فلٹریشن پلانٹ نہیں چل رہا ہے. ٹھیکیداروں نے پونس کٹے تھے، ٹھیکیداروں نے اپنے پیسے نکال لیے، لیکن ہمیں فائدہ کوئی نہیں پہنچا. پی ایچ ای ڈپارٹمنٹ آج تک سوئے ہوئے ہیں، ملازم یہاں ہفتے میں 1 بار آتے ہیں، انہوں نے ہماری طرف کوئی توجہ نہیں دیا. یہ بےچارہ یہاں تڑپ تڑپ کے، اس کو کوئی امداد یہاں پہ نہیں ملی. پی ایچ ای ڈپارٹمنٹ جس نے یہاں زمین چھوڑی ہے، جس نے یہاں پہ زمین نصیر احمد خان نے یہاں پہ چھوڑی ہے، اس کو آج تک 1 پیسہ بھی یہاں سے معاوضہ نہیں ملا. اب آپ سرکار سے کیا مطالبہ کر رہے ہیں؟ کتنے پیسے اس پہ خرچ کیا گئے اس فلٹریشن پلانٹ پہ؟ کم از کم 1 کروڑ روپیہ اس پہ خرچہ آیا، لیکن فلٹریشن پلانٹ چالو نہیں ہوا. اس نصیر احمد خان کو معاوضہ آج تک 10 پیسے بھی نہیں ملے پی ایچ ای ڈپارٹمنٹ سے. اس وقت دعوے کیے گئے کہ ہم دیں گے اس کو معقول نوکری دیں گے، اس نے 2 کنال زمین چھوڑی ہے، لیکن اس بےچارے کو اس کی ڈیتھ بھی ہو گئی، لیکن اس کو معاوضہ اس کا نہیں ملا. اس کو آج کل پرسوں دیں گے، لیکن دینے میں کوئی نہیں آیا. یہ ہمیں بتاؤ، یہ کون سا انصاف ہے؟ یہ کون سی اندھی قانون ہے؟ یہاں پہ ٹانکیاں سوکھی ہوئی پڑی ہے، ابھی آپ کہہ رہے ہیں کہ ایک نالے سے بائی پاس پانی یہاں پہ آپ کو دیا جا رہا ہے، کتنے سالوں سے یہ آپ پانی پی رہے ہیں؟ یہ ہم 12 سالوں سے ہی پانی پی رہے ہیں، بائی پاس پانی چل رہا ہے، ہوش سے نکلتا ہے، لیکن فلٹریشن پلانٹ یہ بول رہے ہیں ہاں بھائی فلٹریشن پلانٹ چل رہا ہے، لیکن آپ دیکھو کہ یہ فلٹریشن پلانٹ چل رہا ہے یا نہیں چل رہا ہے. لیکن سرکار کو یہ چیز سوچنی چاہیے کہ اس لیے وجیلنس ٹیم بھیجنی چاہیے یہاں تاری پورہ پٹھان مالا میں، کہ آپ دیکھو پانی کہاں سے چل رہا ہے. پانی 1 کروڑ روپیہ اگر ہم نے ضائع کیا، یہ کس وجہ سے ہم نے کیا ہے؟ آپ اس کی تحقیقات کیجیے، مہربانی ہوگی. آپ بھیجو، آپ دیکھو کہ کوئی ملازم بھی پی ایچ ای ڈپارٹمنٹ، پی ایچ ای ڈپارٹمنٹ، اس کا مسئلہ حل کرو، اس کا مسئلہ حل کرو. پی ایچ ای ڈپارٹمنٹ سے آج تک انہوں نے کوئی توجہ یہاں پہ نہیں دی. یہ گاؤں والے بھی سوئے ہوئے ہیں، کوئی گاؤں کا باشندہ یہ نہیں بول رہا ہے کہ یہ گندا پانی ہم پی رہے ہیں، اس میں چوہے تھے کل، لیکن کسی نے آواز نہیں اٹھائی.
हम अब जल चुके हैं, हम क्या कह सकते हैं। गवर्नमेंट के साथ हम ये अपील करते हैं, हमें गंदा पानी मत दिलाओ। और देखो हमारी हालत क्या है, बच गए मरोगे, एक गंदा पानी चूहे मरे हुए थे इसमें, लेकिन किसी ने इस पे टस से मस नहीं हुआ। आदाब सर, आरएनए न्यूज में आपका खुशामदीद है सर। जी बताइए सर। बारामुल्ला के दूर अफ्तादा गाँव ताड़ीपोरा पठान मोहल्ला में 2010 में एक फिल्ट्रेशन प्लांट बना है सर। 2010 में तो 2013 में बात कर रहे हो आप ना, 13 साल बाद। आज हमारी टीम वहाँ पे थी सर, तो लोग शिकायत कर रहे हैं कि 10 सालों से अभी वो डिफंग है। होगा, बुराने किस्से बहुत हैं सर। तो सर वहाँ पता करना पड़ेगा इसमें। जी सर, लोग ये भी शिकायत करते हैं कि अगर इस फिल्ट्रेशन प्लांट को तामीर किया गया था लेकिन महज एक घंटे के लिए इसे रेस्टोर किया गया, बाद में 10 साल बीत जाने के बाद भी इसे जो है आवाम के लिए वक्फ नहीं किया गया, तब से डिफंग है। दरियाफ्त करना पड़ेगा ना, क्या प्रॉब्लम है। तो आज जो लोग वहाँ पानी पी रहे हैं 10 सालों से, वो सर एक साइड से एक नदी का पानी है, बाईपास एक पाइपलाइन बिछा दी गई है सर। तो आवाम को आप क्या मैसेज देना चाहते हैं सर? आवाम को अभी क्या मैसेज देना, जब मेरे को स्कीम का पता ही नहीं, बैकग्राउंड पता नहीं, पहले तो मेरे को दरियाफ्त करना पड़ेगा ना क्या प्रॉब्लम क्या है। आपका बहुत बहुत शुक्रिया सर, आरने के साथ बात करने का। जी।